مےٚ اوس مول وَنان زِ أسۍ چھِ پیٖر وارِ منٛز بَسان. سُہ اوس وَنان مےٚ پَزِ خۄش قٕسمٔتی سَمجھِنۍ تہٕ بہٕ اوسُس سَمجھان، مگر وۄنۍ چھِنہٕ مےٚ یقیٖن ژےٚ کیُتھ باسی اگر نہٕ یہِ ڈَل روزِ کِہیٖنۍ. مرُن حظ چھُ پرٛٮ۪تھ کٲنٛسہِ، تۄہہِ کیٛاہ باسان کٔشیٖر چھا یہِ ضروٗرت؟ خۄشی وَن نُندٕ بول ویسے میون سُہ دِل بر آو نہٕ میانہِ یارو چانہِ باغو روٗد مےٚ گُلزار چھاو نہٕ. بہٕ اوسُس یَژھان پرٛٮ۪تھ کیٚنٛہہ گژھِ بہتر گژھُن، مگر أمۍ پیٖر بُزرگ گُزرے واریاہ کال برٛونٛہہ. یہِ دُنیا گژھِ نہٕ مگر زانٛہہ تہِ بہتر. یہِ چھِ یِم جیٖلٕکۍ پٲٹھۍ، یہِ چھُ تی ہاوان یَتھ پٮ۪ٹھ چھُ.